اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تۄہہِ سارنٕے عزیٖزن چھِ پتہ کہِ أسۍ چھِ روز روز نٔوۍ نٔوۍ کینٛہہ وسایل تۄہہِ برونٛٹھ کنہِ انان۔ چوٗنٛکہِ سون درس چھُ چلان احکامِ دیٖنن پٮ۪ٹھ، احکامِ دیٖن چھِ جٲری وٕنکیٚنس۔ البتہ یِتھ کٔنۍ زن پتھ کُن تہِ تۄہہِ وٕچھ کہِ پرٛٮ۪تھ جمعہ چھِ أسۍ اکھ اکھ نوٚو ٹاپِک تُہنٛدِ خٲطرٕ پیش کران۔ چوٗنٛکہِ تۄہہِ سٲری عزیٖز، اُمید چھِ کہِ تُہۍ سٲری عزیٖز ٲسِو تِم سٲری ٹاپِک پسنٛد کران، کیازِ أسۍ چھِ تِم ٹاپِک تۄہہِ برونٛہہ کنہِ انان یِم زن اسلٲمی نظریاتن منٛز تۄہہِ خٲطرٕ مُفیٖد چھِ۔ انشاءاللہ آز بیٚیہِ اکھ ٹاپِک تُہنٛدِس خدمتس منٛز، یتھ زن أسۍ سارنٕے پاے چھُ کہِ أسۍ سٲری چھِ ونان role model, role model, role model. آز یہِ رول ماڈل کیٛاہ گوٚو، یہِ رول ماڈل کُس گژھِ آسُن، اتھ پٮ۪ٹھ تھوڑا سا زٕ کتھٕ یا ترٛےٚ کتھٕ یا ژور کتھٕ۔ امہِ برونٛٹھ کہِ أسۍ کرو پنُن ٹاپِک سٹارٹ، سارنٕے عزیٖزن چھِ یِوان گُزٲرِش کرنہٕ کہِ سٲنۍ چینل کٔرِو سبسکرایب، تاکہِ سٲنۍ پرٛٮ۪تھ کانٛہہ ویٖڈیو واتن تۄہہِ تامتھ جلدی جلدی۔ تہٕ سۭتۍ سۭتۍ سبسکرایب کرنہٕ سۭتۍ سۭتۍ دباوُن بیل آیکن تہِ، تاکہِ یُس تہِ أسۍ کانٛہہ اپڈیٹ کرو، سُہ تہِ واتہِ تۄہہِ تامتھ سارنٕے برونٛٹھ۔ أسۍ دِمو پننِس درسس ادامہٕ۔ پنُن یُس اسہِ أزیُک یہِ ٹاپِک چھُ، یہِ پکناوو برونٛہہ کُنتھ۔ لفظ رول ماڈل، سٲری چھِ ونان رول ماڈل، اسہِ ہسا چھِ فلٲنِس ہیوٗ بنُن۔ آیا أسۍ کس ہی چھِ بنان، یہِ چھنہٕ اسہِ پاے کِہیٖنۍ۔ زبٲنۍ چھُس بہٕ ونان، بہٕ گٔژھٕس فلٲنۍ انسانس ہیوٗ بنُن، مگر زیٚوِ چھُس نہٕ پکان کِہیٖنۍ۔ فی الحال نِمو أسۍ فی الحال أزِچ کتھ۔ آز چھُ لاک ڈاوُن اوس چلان، لاک ڈاوُنس منٛز ٲسۍ سٲری مدد کران اکھ أکِس۔ چلو، یِہوٚے رول ماڈل پکناوو أسۍ أتھۍ برونٛہہ کُنتھ، أتھۍ لاک ڈاوُنس منٛز انو أسۍ یِہوٚے رول ماڈل۔ أسۍ ٲسۍ کٲنٛسہِ مدد دِوان، رۄپیہِ رٔنٛگۍ، توٚملہٕ رٔنٛگۍ، کُنہِ تہِ رٔنٛگۍ۔ مگر سۭتۍ سۭتۍ کیٛاہ ٲسۍ کران؟ وُنہِ اوس آسان دِنَے، فوٹو اوس آسان تُلمُت، سُہ اوس آسان فیس بُکس پٮ۪ٹھ اپلوڈ کوٚرمُت۔ کیٛاہ یہِ چھا جٲیِز؟ نہ، اسلام چھُنہٕ اجازت دِوان، یہِ چھُنہٕ جٲیزٕے کُنہِ کِنٮ۪تھ کہِ أسۍ کرو کٲنٛسہِ مدد، تَمہِ پتہٕ تُلو فوٹو۔ کیٛاہ اکھ انسان، أزیُک انسان چھُ ونان، عزیٖز، بہٕ حظ چھُس فوٹو تُلان، مگر بہٕ چھُس امہِ موٗجوٗب تُلان تاکہِ باقین تہِ لگہِ پاے، باقٕے تہِ کرن مدد۔ نہ، أسۍ چھِ سونٛچان أمِس، یِمن باقین ہُنٛد۔ ہُمۍ سُنٛد چھِنہٕ أسۍ سونٛچان کینٛہہ، ییٚمِس أسۍ مدد کران چھِ۔ خبر أمِس ما گژھِ پننہِ جایہِ یہِ کہِ صُبحس ییٚلہِ یہِ فوٹو وٕچھِ اتھ فیس بُکس پٮ۪ٹھ، أمِس ما لگہِ پننہِ جایہِ دِلس گراے؟ یہِ کتھ چھِنہٕ أسۍ سونٛچان کِہیٖنۍ تہِ نہٕ۔ مثلاً، تۄہہِ نِش کرٕ بہٕ اکھ لۄکٕٹ مۄکٕٹ دٔلیٖل پیش کہِ اَکہِ دۄہ اوس اکھ شٲگِرد، واریاہ شٲگِرد ٲسۍ اُستادس أکِس نِش علم حٲصِل کران، احکام، یِہوٚے درسِ اسلام ٲسۍ حٲصِل کران۔ درسِ اسلام حٲصِل کران کران اپٲرۍ درٛاے اکھ، برونٛہہ ٲسۍ آسان تِم ڈوٗلۍ، اپٲرۍ درٛاے اکھ ڈوٗلۍ۔ أمۍ شٲگِردن ییٚلہِ اَسہِ ڈوٗلۍ کُن نظر ترٛٲو، اَتھ ٲسۍ 10 نفر بۄنہٕ، یِم زَن اَتھ نَکھ ٲسۍ دِتھ۔ عزیٖزو آسہِ وٕچھمُت کہِ 10 نفر ٲسۍ بۄنہٕ، یِم زَن اَتھ نَکھ ٲسۍ دِتھ۔ اَکھ نفر اوس، یُس پٮ۪ٹھ کَنہِ سیٖٹہِ پٮ۪ٹھ بِہِتھ اوس، یعنی کہِ ییٚمِس یِم پَکناوان ٲسۍ۔ یہِ شاگِرد یُس اوس، أمۍ کوٚر اُف، خۄدایا۔ اُستادَن کوٚرُس اِصرار، "ژٕ کیٛازِ چھُکھ اُف کَران؟" دوٚپنَس، "اُستاد، تُہۍ وٕچھِو، یہِ اَکھ شخص کِتھ کٔنۍ چھُ آرام سان یَتھ ڈولہِ پٮ۪ٹھ پَکان، أسۍ چھِ یَتَس علم حٲصِل کَران۔" عزیٖز، دِقت کٔرۍزیو۔ دوٚپنَس، "أسۍ چھِ یَتَس علم حٲصِل کران، یہِ اَکھ اِنسان وٕچھِو تُہۍ، یہِ کِتھ کٔنٮ۪تھ چھُ پَکان آرام سان۔" اُستادَن چھُس وَنان، اُستاد ووٚنُس واپَس، دوٚپنَس، "ژےٚ کوٚرُتھ ظُلُم۔" شاگِرد گوٚو حٲران، "ہے، مےٚ کیٛاہ ظُلُم کوٚر؟ اَکٕے کَتھ ہے ووٚن مےٚ۔" دوٚپنَس، "ژےٚ سوٗنٛچُتھ أمِس أکِس اِنسان سُنٛد، یُس اَتھ پٮ۪ٹھ اوس۔ یِم 10 نفر بۄن چانہِ کھۄتہٕ بدتر چھِ، تِمَن ہُنٛد سوٗنٛچُتھ نہٕ۔ ژٕ ؤرِش چھُکھ یَتَس بِہِتھ پَران، یَتَس بِہِتھ بَتہٕ کھٮ۪وان۔ البتہ یِمَن ہُنٛد سونٛچ، یِمَن نہٕ وقتَس پٮ۪ٹھ بَتہٕ تہِ آسہِ میلان کِہیٖنۍ تہِ نہٕ۔" عزیٖزان، تُہۍ وٕچھِو، أسۍ چھِ یہِ فِکِر کران کہِ أسۍ چھِ فوٹو تُلِتھ اپلوڈ کران۔ اَمہِ موٗجوٗبَن کینٛژھن چھِ آسان یہِ دٮ۪ماغَس منٛز، سٲری چھِنہٕ یہِ دٮ۪ماغَس منٛز تھاوان، کینٛژھن چھِ آسان یہِ دٮ۪ماغَس منٛز، بہٕ ہسا تُلہٕ فوٹو، میٛانہِ فوٹو اپلوڈ کرنہٕ سۭتۍ لگہِ بیٚیہِ 10 نفرن، تِم کرن بیٚیہِ 10 نفرن مدد۔ نہ عزیٖز، اگر چٲنۍ أمۍ فوٹو تُلنہٕ سۭتۍ بیٚیہِ 10 نفرن یہِ فِکِر لگہِ، تِم کرن بیٚیہِ 10 نفرن مدد، گۄڈٕنٮ۪تھ چھُ اَسہِ یہِ سونٛچُن کہِ یُس نفر، ییٚمِس نفرس بہٕ یہِ مدد کران چھُس، أمِس کیٛاہ گژھِ ییٚلہِ یہِ فوٹو وٕچھِ۔ تۄہہِ نِش اکھ رِوایت کرون پیش کہِ امام رضا علیہ السلامس نِش اَکہِ دۄہ اکھ سٲیِل یِوان۔ یہِ سٲیِل أمِس منٛگان، دَپنَس، "ہے آقا، بہٕ آوُس مدیٖنہٕ پٮ۪ٹھ، مےٚ چھِنہٕ کِراے، اصلاً گرٕ واتُن سُم چھُم نہٕ اخراجات چندس کِہیٖنۍ، بہٕ کیٛاہ کرٕ؟" دَپان امام رضا علیہ السلام اندر اژان، أنٛدرٕ پٮ۪ٹھے کڑان پونٛسہٕ، کیٛاہ پونٛسہٕ آسنہٕ دیُتمُت، تور چھُنہٕ مےٚ گژھُن کِہیٖنۍ۔ أنٛدرٕ پٮ۪ٹھے کڑان، دروازٕ نیٚبٕرۍ ترٛاوان اَتھٕ، یِتھَے کٔنۍ دِوان، أمِس کُن نہٕ نظر ترٛاوان کِہیٖنۍ۔ یُتھُے دَپان چھُس، "رَٹ تہٕ نیر۔" دَپان یُتھُے امام رضا علیہ السلام نٮ۪بر نیران چھُ، أمِس کران اصحاب سوال، دَپان چھُس، "مولا، اَسہِ ؤنۍ تو، تۄہہِ کوٚروٕ أمِس مدد، مگر بُتھ کیٛازِ ہووُس نہٕ پَتہٕ لاسٹَس؟" دوٚپنَس، "خبر، مےٚ دوٚپ، أمِس ما آسہِ دِلَس پٮ۪ٹھ یہِ پنٛنہِ جایہِ شرمندگی کہِ بہٕ چھُس امام رضاہَس پونٛسہٕ رَٹان، اَمہِ موٗجوٗبَن ہیوٚکمَس نہٕ بُتھ ہٲوِتھ کِہیٖنۍ۔" تاوال أسۍ وٕچھو أسۍ کیٛاہ چھِ کران۔ وٕنہِ چھِ آسان کٲنٛسہِ دِنَے، فوٹو چھِ آسان کھولمُت عزیٖزان۔ جٲیِز چھُنہٕ یہِ فوٹو کھالُن۔ ہاں، وۄنۍ اگر وَنان تہِ چھُ کٲنٛسہِ تٔمِس، "ہے، ژٕ کیٛازِ چھُکھ کران یہِ؟" تٔمۍ سُنٛد اَکُے جواب چھُ آسان، عزیٖز، أسۍ چھِ پَکان ماڈٲرٕن زمانَس سۭتۍ۔ ماڈٲرٕن زمانَس سۭتۍ پَکنُک مطلب چھُنہٕ یہِ کینٛہہ کہِ أسۍ پَکو ماڈٲرٕن زمانَس سۭتۍ، وۄنۍ لاگو أسۍ فیس بُک چلاوُن، فیس بُکَس کھالو فوٹو۔ یہِ کُس ماڈٲرٕن زمانہٕ چھُ؟ ہاں، اسلام چھُ وَنان زِ ژٕ پَکھ ماڈٲرٕن زمانَس سۭتۍ، اسلام چھُے نہٕ ژےٚ رُکاوان ماڈٲرٕن زمانَس نِش پَکنہٕ۔ البتہ تَمہِ پَتہٕ تہِ اسلام چھُے ژےٚ سۭتھی وَنان، عزیٖز، ژٕ پَکھ ماڈٲرٕن زمانَس سۭتۍ، ژٕ پَکھ نٔوِس زمانَس سۭتۍ، مگر میٛانٮ۪ن دٲیرَن منٛز روٗزِتھ۔ اگر ژٕ میٛانٮ۪ن دٲیرَن منٛز تھوڑا سا نٮ۪بر درٛاوُکھ، گویا ژٕ چھُکھ گُناہہِ کبیٖرہ انجام دِوان۔ أتھۍ مدتس پٮ۪ٹھ تُہۍ وٕچھِو، امام زین العابدین علیہ السلام اوس ساسن گرن کُنسٕے زٔنِس پالان۔ 1000 گرٕ، رِوایتس منٛز چھِ 1000 گرٕ اوس سُہ کُنُے زٔنۍ پالان۔ یہِ کِتھ کٔنۍ لٔج پتہ؟ گۄڈَے ٲس نہٕ کٲنٛسہِ پَے۔ ییٖتِس کالس امام زین العابدین علیہ السلام ییٚمہِ دُنیا رحلت کٔر، تیٖتِس کالس ٲس نہٕ کٲنٛسے پَے کہِ یِمن ساسن گرن اوس مولا امام زین العابدین علیہ السلام پکناوان۔ گۄسالہٕ پانہٕ وَنان، دوٚپُن، ییٚلہِ بہٕ ووتُس امام زین العابدین علیہ السلامس سرٛان دِنہِ، مےٚ وُچھ امام زین العابدینس ٲسۍ پھیٚکٮ۪ن ژامٕتۍ رَزن ہٕنٛدۍ نِشان۔ تِمن رَزن سۭتۍ کیٛاہ اوس سُہ کران؟ یِہوٚے، سُہ اوس پکناوان روتلہِ بوج، ترٛاوان اوس یِمن گرٕ پتہٕ گرٕ۔ یہاں تک کہ تِمن، یِمن سُہ مدد اوس کران، تِمن تہِ ٲس نہٕ پَے کِہیٖنۍ کہِ اَسہِ کُس اِنسانا چھُ یہِ مدد کران، اَسہِ کُس چھُ یہِ مدد کران۔ تُہۍ وٕچھِو مولا علی علیہ السلام سُنٛد رویہِ۔ مولا علی علیہ السلام، تۄہہِ آسہِ ساروی سُہ بوٗزمُت، تٔمِس أنِس اوس واتناوان تور سُہ کھٮ۪ن، تٔمِس اوس نہٕ پَنُن ناو تہِ وَنان کِہیٖنۍ۔ أسۍ چھِ تابال بوٚڑ پوسٹ کھالان، یہِ ہسا چھُس بہٕ، مےٚ کوٚر آز فلٲنِس یوٗتاہ مدد۔ مولا علی علیہ السلام اوس نہٕ تٔمِس أنِس وَنان ناو تہِ کِہیٖنۍ۔ آ، وَنان اوسُس، دَپان اوسُس، اکھ فقیٖرا چھُ فقیٖرَس نِش بِہِتھ۔ تُہۍ کٔرِو خیال، مولا علی علیہ السلام کُس درجہٕ پانَس دِوان اَتَس؟ فقیٖر چھُ فقیٖرَس نِش بِہِتھ۔ تابال أسۍ وٕچھو أسۍ کیٛاہ چھِ کران۔ یہِ ماڈٲرٕن زمانہٕ کوٚر اَسہِ بدنام۔ پننہِ موٗجوٗب، پننہِ مفاد موٗجوٗب، پننہِ ناوٕ موٗجوٗب۔ أسۍ چھِ یہِ وَنان کہِ لُکھ گژھن دَپٕنۍ شیراز صٲب چھِ اَصٕل، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ أسۍ چھِ یہِ وَنان لُکن ہٕنٛزِ زبانہِ پٮ۪ٹھ گژھِ یہِ ناو روزُن کہِ شیراز صٲب چھِ پرٛٮ۪تھ کٲنٛسہِ مدد کران، بیٚیہِ چھِنہٕ اَسہِ آسان فِکر کِہیٖنۍ تہِ نہٕ۔ ماڈٲرٕن سوسایٹی، لفظ ماڈٲرٕن سوسایٹی کیٛاہ گوٚو؟ أسۍ چھِ وَنان أسۍ چھِ ماڈٲرٕن سوسایٹی سۭتۍ پَکان۔ ہاں، کیٛاہ اسلام چھا اَسہِ رُکاوان ژٕ مہٕ پَکھ ماڈٲرٕن سوسایٹی سۭتۍ؟ نہ عزیٖزان، اسلامن چھُنہٕ کُنہِ تہِ جایہِ اَسہِ رُکومُت۔ نٔوۍ پَلو لاگ آرام سان، ژٕ فیشنیبل پَلو لاگ آرام سان، مگر سۭتی چھِ اسلام یہِ وَنان کہِ یہِ نہ اسلام کٮ۪ن دٲیرن منٛز نٮ۪بر نیرکھ کِہیٖنۍ۔ تُہۍ وٕچھِو، أسۍ چھا نیران کِنہٕ نہٕ؟ ہیئر کٹ اسلام کٮ۪ن دٲیرن منٛز نٮ۪بر، پینٹ اسلام کٮ۪ن دٲیرن منٛز نٮ۪بر۔ اسلامن دَپہِ ہا پینٹ لٲگِو، صاف پینٹ لٲگِو، شفاف پینٹ لٲگِو، تُہۍ لٲگِو اسلام کٮ۪ن دٲیرن ہُنٛد پینٹ، مگر أسۍ کیٛاہ لاگان؟ ییٚتھۍ پٮ۪ٹھ تُہۍ وٕچھِو، وٕنکٮ۪ن چھِ سانہِ خٲطرٕ امام خامنہ ای۔ ییٚتھۍ خٲطرٕ اَسہِ امام خامنہ ای مدظلہ العالی، ییٚتھۍ خٲطرٕ سُہ اِنکار چھِ کران، أسۍ چھِ سُے چیٖز پکناوان۔ سانہِ خٲطرٕ چھَنہ حُجت وٕنکٮ۪س سۄے۔ یُسُے سُہ اِنکار چھِ کران، سُے چیٖز چھِ أسۍ پکناوان برونٛہہ کُن۔ سانہِ ماجہِ، کورِ، بیٚنہِ، کورِ چھِ آسان ڈُپٹہٕ یَتَس، مٔنٛزۍ آسان پوٗرٕ مَس یَلَے۔ مول موج چھِ وَنان، میٛٲنۍ کوٗر چھےٚ پَکان ماڈٲرٕن سوسایٹی سۭتۍ۔ مگر یہِ مول چھِنہٕ سونٛچان کِہیٖنۍ کہِ خبر اَتھ ماڈٲرٕن سوسایٹی سۭتۍ پَکنَس آسیا أمِس اسلام رٲضۍ، خۄدا رٲضۍ؟ نہ، یہِ چھَنہٕ اَسہِ فِکِر کِہیٖنۍ۔ سون یہِ چھِ کہِ أسۍ چھِ وٕچھان ویسٹٲرٕن کلچر کِتھ کٔنۍ چھِ پَکان، تِتھَے کٔنۍ چھِ أسۍ تہِ پَکان۔ کیٛاہ ویسٹٲرٕن کلچر اپناوُن چھا جٲیِز؟ ہرگِز چھُنہٕ جٲیِز کِہیٖنۍ۔ أسۍ چھِ وٕچھان ویسٹٲرٕن کلچر چہِ کورِ ماجہِ بیٚنہِ کِتھ کٔنۍ چھِ پَکان، سانہِ ماجہِ بیٚنہِ تہِ لَجہِ تِتھَے کٔنۍ پَکنہِ۔ أسۍ چھِ وٕچھان ویسٹٲرٕن کلچرٕکۍ تِم مرد حضرات کِتھ کٔنۍ چھِ پَکان، أسۍ مرد حضرات تہِ لٔگۍ تِتھَے کٔنۍ پَکنہِ۔ کیٛاہ یہِ چھا جٲیِز؟ اسلام چھا کُنہِ جایہِ اَتھ اجازت دِوان عزیٖزان؟ نہ، اسلامن دیُت نہٕ کُنہِ جایہِ اَتھ چیٖزس اجازت کہِ تُہۍ اپنٲیِو ویسٹٲرٕن کلچرٕکۍ تِم فیشن۔ آ، ماڈٲرٕن زمانس سۭتۍ چھُ پکُن، مگر یِتھ کٔنٮ۪تھ، یِتھ کٔنۍ ژےٚ اسلام ونی، نہ کہِ تِتھ کٔنۍ، یِتھ کٔنۍ ژےٚ یہِ ویسٹٲرٕن کلچر ونی۔ ویسٹٲرٕن کلچرٕے چھُ اصلاً اسہِ خٲطرٕ حرام۔ ویسٹٲرٕن کلچرٕے چھُ اسہِ خٲطرٕ حرام۔ تُہۍ وٕچھِو امام جعفر صادق علیہ السلام سُنٛد اکھ قصہٕ۔ اکہِ دۄہ امام جعفر صادق علیہ السلام أکِس جایہِ بِہِتھ آسان، أمِس آسان نوٚو لباس لٲگِتھ، خوٗبصوٗرت لباس۔ دَپان اَپٲرۍ یِوان اکھ شخصا، دَپان چھُس، یا مولا امام جعفر صادق علیہ السلام، تُہُنٛد یُس بٔڈۍ بب امام علی علیہ السلام اوس، سُہ اوس لاگان تِم پلو یِمن گرد ٲس آسان، یِمن ٹیبہٕ آسہٕ آسان دِتھ، یِمن ٹیبہٕ آسہٕ آسان دِتھ۔ ہاں، حقیٖقتاً مولا علی علیہ السلامس ٲسۍ تِم پلو آسان، تِم ٲسۍ آسان جوٗڑِتھ۔ مولا علی علیہ السلام ییٚلہِ جنگہٕ پٮ۪ٹھ اوس یِوان، صُبحٲے ٲس یِہوٚے عبا دٕنان، پتہٕ اوس لاگان بیٚیہِ یِہوٚے عبا۔ امام جعفر صادق علیہ السلامس چھُس پرژھان، دپان چھُس، یا مولا علی جعفر صادق علیہ السلام، تُہنٛدِس بابس اوس آسان، تُہنٛدِس بٔڈۍ بابس اوس آسان تِم پلو لٲگِتھ یِمن زن لژھ ٲس آسان، یِمن زن ٹیب ٲس آسان دِتھ، تُہۍ کیٛازِ یوٗتاہ خوٗبصوٗرت پلو لٲگِتھ؟ دوٚپنَس، یِم خوٗبصوٗرت پَلو چھُم اَمہِ موٗجوٗب لٲگِتھ تاکہِ لُکھ گژھن نہٕ منٛدچھِنۍ مےٚ کُن یِنَس۔ چھُنہ؟ اَسہِ نِش اگر کانٛہہ غریٖب چھُ یِوان، أسۍ کیٛاہ کَران تٔمِس؟ طنز۔ اے، یہِ چھُ غریٖب، بہٕ کھٮ۪مہٕ نہٕ أمِس سۭتۍ بَتہٕ کِہیٖنۍ، بہٕ بیٚہمہٕ نہٕ أمِس سۭتۍ کِہیٖنۍ۔ اے، یہِ چھُنہٕ میٛانہِ لیولہِ ہُنٛدُے کِہیٖنۍ۔ یِہوٚے چھَنہ آسان عام لُکَن ہٕنٛز کَتھ۔ امام جعفر صادق علیہ السلام یِہوٚے وَنان کہِ تُہۍ وٕچھِو، لُکھ گژھن نہٕ تۄہہِ پٮ۪ٹھ کَتھ تُلٕنۍ کِہیٖنۍ۔ اَمہِ موٗجوٗب لٲگِو تُہۍ اَصٕل پَلو، صاف پَلو، نٔوۍ پَلو، پریشٲنی چھَنہٕ کٕہٕنۍ۔ البتہ امام جعفر صادق علیہ السلام ییٚلہِ یہِ پَنُن نوٚو لباس نٮ۪بر کَڑان، یہِ وٕچھان أنٛدرٕ آسان سُے لباس، ییٚمہِ طریٖقُک لباس مولا علی علیہ السلامَس لٲگِتھ اوس آسان۔ دوٚپنَس، یہِ کیٛازِ؟ اگر ژےٚ نیٚبٕرۍ کِنۍ نوٚو پَلو لوگمُت چھُے، أنٛدٕرۍ کیٛازِ یہِ پرٛون لباس؟ دوٚپنَس، نوٚو لباس چھُم اَمہِ موٗجوٗب تاکہِ لُکَن گژھِ نہٕ شرمندگی گژھٕنۍ مےٚ نِش یِنَس کِہیٖنۍ۔ یہِ پرٛون لباس چھُم أنٛدٕرۍ کِنٮ۪تھ اَمہِ موٗجوٗب تاکہِ میٛٲنِس نفسَس گژھِ نہٕ گژھُن انا میں ہوں، مےٚ چھِ نٔوۍ پَلو لٲگِتھ، گُمنڈ، غروٗر گژھِ نہٕ میٛٲنِس نفسَس گژھُن کِہیٖنۍ تہِ نہٕ۔ اَمہِ موٗجوٗب چھِم یِم پرٛٲنۍ پَلو أنٛدرٕ لٲگمٕتۍ۔ دوٚپنَس، اے شخص، وَلہٕ ژےٚ کُن ترٛاوٕ نظر۔ أمِس ییٚلہِ وٕچھُن، أمِس وٕچھُن نیٚبٕرۍ کِنۍ ژھیٚنۍمٕتۍ پَلو لٲگِتھ، ژھیٚنۍمٕتۍ جام۔ البتہ ییٚلہِ ژھیوٚنمُت پَلو نٮ۪بر کوٚڑُکھ، دوٚپُکھ، أمِس وٕچھُکھ نوٚو لباس أنٛدرٕ لٲگِتھ۔ امام جعفر صادق علیہ السلام چھُس وَنان، واے ٲسِن ژےٚ پٮ۪ٹھ، ژٕ وٕچھ، ژےٚ چھی لُکَن ہٕنٛدِ موٗجوٗب لٲگمٕتۍ یِم پرٛٲنۍ پَلو نیٚبٕرۍ کِنۍ، تاکہِ لُکھ گژھن وَنٕنۍ، یہِ چھِ غریٖب۔ أنٛدٕرۍ چھی لوگمُت نوٚو لباس، تاکہِ پنٛنِس نفسَس گژھکھ ژٕ باسُن، بہٕ چھُس أمیٖر۔ اصلاً یُس زن اسہِ سارنٕے پٮ۪ٹھ یُس یہِ کنٹرول کوٚرمُت چھُ، سُہ چھُ سٲنۍ نفسن کوٚرمُت۔ أسۍ زن یُس یہِ فوٹو فیس بُکس کھالان چھِ مدد کرنُک، أسۍ زن گُمنڈ ہاوان، غروٗر ہاوان، تکبر ہاوان، بد چال و چلن ہاوان، سورُے چھِنہٕ أسۍ کران اصلاً، بلکہِ یہِ سورُے چھُ سون نفس، خواہشات نفسانی، یِم زن اسہِ منٛز ٹھوٗس ٹھوٗس کر بٔرِتھ چھِ۔ عزیزان، کیا یہ صحیح ہے؟ ہرگز یہ بات صحیح نہیں ہے کہ ہم ایسا کریں۔ ہمارا اسلام اس بات کے لیے ہمیں اجازت نہیں دیتا ہے۔ یہ ہمارے اسلام کے دائرے سے بالکل باہر ہے، بالکل جدا ہے، بالکل الگ ہے۔ عزیزان، ہم نے کیا کرنا چاہیے؟ تیٚلہِ کیٛاہ پَزِ اَسہِ کَرُن؟ ہاں، یہِ اسلام چھُ ژےٚ وَنان، عزیز، ژٕ پَکھ ماڈٲرٕن سوسایٹی سۭتۍ۔ مگر خیالہ تھٲیزِ، یہِ نا نماز مٔشِتھ گژھی، یہِ نا روزٕ مٔشِتھ گژھنَے، یہِ نا احکامِ الہی مٔشِتھ گژھنَے، یہِ نہٕ یِم چیٖز مٔشِتھ گژھنَے۔ یِم تمام چیٖز تھاو ذہنَس منٛز، پَکھ ماڈٲرٕن سوسایٹی سۭتۍ، پریشٲنی چھَنہٕ کٕہٕنۍ۔ مگر ماڈٲرٕن سوسایٹی سۭتۍ پٔکِتھ کَتھ کَر، تِم کامہِ کَر انجام، یِم زَن اسلام چھُے ژےٚ وَنان، نہ کہِ ویسٹٲرٕن کلچر اپناوکھ۔ بیٚیہِ اَکہِ لَٹہِ چھُس وَنان، ویسٹٲرٕن کلچر اپناوُن چھُ کُلیتاً حرام اَسہِ خٲطرٕ، خاص کر اُمتِ مسلمہس خٲطرٕ۔ ویسٹٲرٕن کلچر اپناوُن چھُ اَسہِ خٲطرٕ، کیازِ یہِ ویسٹٲرٕن کلچر کَمہِ موٗجوٗب چھُ؟ اَتھ کُن تھوڑا سا دِقت، زحمت تمام۔ یہِ ویسٹٲرٕن کلچرُک مقصد کیٛاہ چھُ اصلاً؟ کیٛاہ اَتھ چھا یِمن پنٕنۍ کانٛہہ کٲم؟ نہ، اَتھ چھَنہٕ کٕہٕنۍ کٲم یِمن پنٕنۍ، بلکہِ یِمو چھُ یہِ اَسہِ خٲطرٕ بنوومُت۔ اَسہِ خٲطرٕ کیٛاہ چھُکھ بنوومُت؟ کہِ یِمن مُسلمانن ترٛاوو أسۍ خُرافات دٮ۪ماغس منٛز۔ یُتھُے یِم سٲنۍ یِم کلچر روزان اپناوان، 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 یِم روزان اَسہِ کُنتھ پکان، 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 پکان۔ تُہۍ وٕچھِو، أزِکۍ زیادٕ جوان چھا گژھان رٲغِب ویسٹٲرٕن کلچرس کُن؟ کِہیٖنۍ نہٕ۔ یہِ چھُ وجہ، یہِ ویسٹٲرٕن کلچر اپناوُن۔ اَتھ خٲطرٕ چھکھ اکھ اصٕل مثال دِژمٕژ کہِ اَسہِ مُسلمانن چھِ گٔمٕژ الٹی گنگا، کوا چلا ہنس کی چال، اپنی چال بھول گیا اور ساتھ میں لنگڑا بھی ہو گیا۔ تی چھُ اَسہِ گوٚمُت۔ اَسہِ دَپیٛا أسۍ اپناوو وۄنۍ کُہُنٛد؟ یِمن ہُنٛد ویسٹٲرٕن کلچر اپناوو وۄنۍ۔ سۭتۍ سۭتۍ نہ توٚگ اَسہِ تِہُنٛد اپناوُن تہٕ پنُن تہِ روٗد نہٕ۔ سۭتی گٔے أسۍ کاوٕ سٕنٛدۍ پٲٹھۍ لٔنٛگۍ۔ لٔنٛگۍ کیٛاہ؟ نہ چھِ اَسہِ وۄنۍ ہُہُنٛد پاے، نہ چھِ اَسہِ وۄنۍ یِہُنٛد پاے۔ نہ چھِ أسۍ وۄنۍ خۄداے سٕنٛدۍ، نہ چھِ أسۍ وۄنۍ باقیَس کٲنٛسہِ سٕنٛدۍ۔ عزیزان، سانہِ خٲطرٕ چھُ اکھ اصٕل ماڈٲرٕن کلچر، سُہ گوٚو سون اسلام۔ یُس اسلام اَسہِ ہاوان چھِ کہِ وٕنہِ کہِ پتہٕ ییٚلہِ 50,000 ؤری گژھنَے، تَمہِ دۄہ تہِ کِتھ کٔنۍ روزکھ ژٕ زِندٕ؟ تہٕ وٕنہِ کہِ برونٛٹھ یِم 50,000 ؤری گُزرے، تَمہِ دۄہ تہِ کِتھ کٔنۍ ٲسۍ زندگی گُزاران؟ یہِ سورُے چھُ اَسہِ پنُن اسلام وَنان۔ عزیزان، گُزٲرِش چھُس کران کہِ یۄس تہِ کانٛہہ کٲمہ کرو، سۄ کرو اسلام کِس دٲیرس منٛز۔ اَمہِ پتہٕ سارنٕے اُمید چھِ کہِ تۄہہِ سارنٕے عزیزن آسہِ سون یہِ أزیُک پروگرام پسنٛد آمُت۔ سۭتۍ سۭتۍ کران لایک، شیئر تہٕ سبسکرایب بٹن گژھِ نہٕ مٔشِتھ، کیازِ تُہۍ اگر وٕچھِو، پرٛٮ۪تھ کانٛہہ ویٖڈیو چھُ اِنسان شیئر کران، پرٛٮ۪تھ کانٛہہ ویٖڈیو چھُ اِنسان سبسکرایب کران، پرٛٮ۪تھ کُنہِ ویٖڈیوَس چھُ اِنسان لایک دِوان، مگر یُس اِسلٲمِک ویٖڈیو چھُ آسان، یَتھ ویٖڈیوَس منٛز آسہِ واریاہَن زیادَن اِنسانَن میٛانہِ سۭتۍ دُکھ ووتمُت، کیازِ مےٚ ووٚن تِم کَتھٕ۔ لہذا دُکھ سایڈس تھٲوِتھ اسلام کٮ۪ن نظرن ترٛاوُن، اتھ کتھِ نظر تُہۍ وٕچھِو، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دٮ۪ماغ سونٛچہِ، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دٮ۪ماغ گژھِ مطمئن امہِ کتھِ سۭتۍ۔ وۄنۍ اگر أسۍ دُنیٲوی لحاظہٕ وٕچھو، میانہِ کتھِ سۭتۍ واتہِ واریاہن انسانن تکلیف۔ مطلب، اتھ کتھِ پٮ۪ٹھ گژھن مےٚ واریاہ لُکھ تہِ ناراض۔ تمہِ پتن تہِ اتھ کتھِ کُن سنو نہٕ أسۍ کِہیٖنۍ۔ تۄہہِ سارنٕے عزیٖزن بیٚیہِ اکہِ لٹہِ گُزٲرِش یِوان کرنہٕ کہِ چینلہِ چھُ ناو احکامِ دیٖن، یتھ پٮ۪ٹھ أسۍ روز روز چھِ کران احکامِ الٰہی بیان۔ تُہۍ سٲری گٔژھِو أکِس سیکنڈس توکُنتھ سبسکرایب بٹن دبٲیِو، تاکہِ سٲنۍ ویٖڈیو یِہن فرنٹ لاینہِ پٮ۪ٹھ، کیازِ اَسہِ چھِ ویٖڈیو فرنٹ لاینہِ پٮ۪ٹھ اَنٕنۍ، یِم نہٕ وُنہِ یِوان چھِ کِہیٖنۍ۔ مقصد چھِ فرنٹ لاینہِ پٮ۪ٹھ گژھِ ویٖڈیو یُن۔ لہذا تۄہہِ سارنٕے عزیٖزن بیٚیہِ اکہِ لٹہِ گُزٲرِش یِوان کرنہٕ، سبسکرایب بٹن دباوُن ضروٗری۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔